حن قلبي له فاض شوقا إليه لست أرجو سوى شربة من يدي الصلاة عليه والسلام عليه. الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين. كتاب نور الإيضاح ونجاة الأرواح في الفقه الحنفي. كتاب الزكاة. آجك زكاة تعريف برن بأمك أحكام. تعريف الزكاة هي تمليك مال مخصوص لشخص مخصوص. زكاة تعريف شيء مال مخصوص ملكيت دين كنس مخصوص شخصس يعني أحسن شو أخ مخصوص مال هر كه مال نكيا تكياز زكاة أس خطر شو خاص مال لغن پرحت كه پرحت كوني مال أس پرحت شن زكاة كيهن سو تعريف كاري برونت كون تحت كس كس مال أس پرحت شن زكاة لازا أخ مخصوص مال أكي پرتكولر جنس هن مال أكي پرتكولر ٹائپ اف مال يدمو اس أكس مخصوص شخصس مخصوص کیازِ شخص سٕنٛدِ خٲطرٕ تہِ کیازِ یُس رَٹن وول چھُ آسان اَمہِ زکاتُک مُستحق چھُ سُہ چھُنہٕ پرٛٮ۪تھ کانٛہہ آسان کیٚنٛہہ ژٕ واتکھ کٲنٛسہِ تہِ واتہِ پَکوٕنِس دِمو زکات تِتھ کٔنۍ گژھِ نہٕ زکات ادا لِہٰذا مخصوٗص مال مخصوٗص شخص چھا ٹھیٖک اَتھ چھِ وَنان زکات اور خٲلی یُتُے یوت نہٕ کیٚنٛہہ اَمِچ تملیٖق کَرُن یعنی یہِ اَتھ مٲلِک بَناوُن چھا ٹھیٖک یُس یہِ مال یہِ مخصوٗص چھُے یُس شخص مخصوٗص سٕنٛدِ خٲطرٕ چھُ تھوٚمُت چھُ یہِ چھُ اَمیُک مٲلِک بَناوُن أمۍ سٕنٛدِس مِلکیتَس منٛز دیُن تورا کَتھ فِکرِ اَتھ چھِ وَنان زکات یہِ چھُ اصلی اصطلٲحی تعٲریٖف یعنی فِقہَس منٛز یا شرعی تعٲریٖف لغوی اعتبار چھُ وَنان اَتھ بدل پٲکی حٲصِل کَرٕنۍ چھا ٹھیٖک اور اَمہِ سۭتۍ چھُ اَمہِ موٗجوٗب وَنان اَتھ زکات کیٛازِکہِ اَمہِ سۭتۍ چھُ بقیہ مال پاک تہٕ صاف گژھان طاہِر گژھان فردیتُہا اور اَمِچ فرضیت کیٛاہ چھُ کٔمِس پٮ۪ٹھ چھِ فُریٖدت اعلیٰ حُرٕن یہِ ہسا چھُ فرض أکِس آزاد مُسلمانَس پٮ۪ٹھ مُسلِمِن یُس مُسلمان آسہِ اوٚبویسلی غیر مُسلِمَس پٮ۪ٹھ چھِنہٕ زکات کِہیٖنۍ گوٚو اَسہِ توٚر فِکرِ کہِ اگر غیر مُسلِم خبر کۭژاہ تہِ چیرِٹی کَرِ خبر کۭتیٛاہ بٔڑۍ ٹرٛسٹ چَلایہِ سُہ چھُنہٕ توتہِ مقبوٗلی بارگاہ کِہیٖنۍ ییٖتِس کالَس سُہ کیٛاہ آسہِ مُسلمان مُکلفِن یُس شرعی مُکلف آسہِ چھا ٹھیٖک یعنی کہِ بالغ آسہِ مالِکِن علی نِصابِن یُس مٲلِک آسہِ نِصابَس مِن نقدِن چاہے نقدی طور پَر آسہِ یعنی یُس سُہ کَراج الوقت آسہِ تَمہِ ساتَن پٔتمٮ۪ن وق اوقاتَن منٛز اوس دِرہم و دنانیٖر چھِنا دِرہم تہٕ دِنار ٲسۍ تہٕ أزکِس وقتَس منٛز چھُ رۄپَے ڈالَر پاوُنٛڈٕس بَدَل کیٚنٛہہ وَلو تِبرَن تِبرَن یا یِتھَے کٔنۍ سۄن چٲنۍ چھِ او حُلیَن زیورات چھِ او آنیتَن یا برتَن وغیرہ چھِ اَتھ منٛز یِم سٲری یِم چیٖز چھا ٹھیٖک او ما یُسوی قیٖمت ہوٗمِن عروٗدِ تِجارتٕن یا أمِس یہِ چھُ مالہِ تِجارت سامانہِ تِجارت ییٚمیُک قۭمَت گژھان چھُ کیٛاہ چھِ اَتھ وَنان أمِس نِصاب کِس قۭمتَس تام واتان أمِس یہِ چھُ تیوٗت مالہِ تِجارت ییٚمیُک قۭمَت چھُ واتان کوٚت نِصابَس تام فارغِن مگر یُس خٲلی گژھِ آسُن یعنی یہِ سورُے مال ہیٚرِ کٔر ذِکر کوٚر نقٕد سۄن چٲنٛدۍ زیورات برتَن مالہِ تِجارت یِم سٲری گژھن آسٕنۍ خٲلی اَنہِ دَین قرضہٕ نِش یعنی أمِس چھِ اَتھ قرضُک اٮ۪ماوُنٛٹ کَرُن کیٛاہ ماینَس کَرُن لٮ۪س کَرُن وَ اَن حاجت ہِل اَصلیہ اور یِم أمِس حاجات اَصلیہ چھِ تَمہِ منٛز تہِ چھِ أمِس یِم نٮ۪بر کَڑٕنۍ تورا کَتھ فِکرِ مثلاً أمِس چھُ مثلاً ترٛامَس زٕ ٹرٛنٛک چھِ أمِس بٔرِتھ فُل چھا ٹھیٖک ہیوی ترٛام چھُ کَنٛدٕ کٔرۍ مگر یہِ چھُ سورُے کَران اِستعمال منٛزٕ منٛزٕ پوٚژھ یہِ کھُلاوان چھُ بَدَل کیٚنٛہہ یہِ رَنان چھُ أتھۍ منٛزٕے أمِس چھُنہٕ یہِ کاوُنٛٹ کَرُن کِہیٖنۍ نہٕ وۄنۍ چھُ أمِس حاجت اَصلی یہِ چھُ یوٗز کَران یہِ تورا کَتھ فِکرِ اگر أمِس پانٛژھ گاڑِ چھِ کھَسنَس أمِس چھِ پانٛژوَے حاجت اَصلِیَس منٛز یہِ چھُ پانٛژھ کَران اِستعمال اَکہِ دۄہ نِوان ہُہ آب بیٚکہِ دۄہ گژھان ہور دوٗر آسٮ۪س نِنۍ بَدَل نِوان یہِ یی نہٕ کاوُنٛٹ کَرنہٕ کِہیٖنۍ نہٕ یِتھَے کٔنٮ۪تھ یُس تہِ یہِ چیٖز اِستعمالَس منٛز اَنان آسہِ سُہ یی أمِس اَمہِ منٛز کیٛاہ چھِ اَتھ وَنان سُہ گژھِ نہٕ اَتھ منٛز اِنکٕلوٗڈ کِہیٖنۍ نہٕ نامِن یا یِتھَے کٔنۍ أمِس چھُ زَن مِثال بیٚکِس جایہِ مکان ہٮ۪تھ نہ کٲنٛسہِ ہَن زٕ مکان ہٮ۪تھ دٔیمِس مکانَس تہِ چھِنہٕ أمِس زکات دِنۍ کِہیٖنۍ سُہ چھُ رِہٲیشی مکان مثلاً یا کٲنٛسہِ چھُ رٮ۪تہٕ کٲلۍ وَنٛدَس گژھان جوٚم تَتہِ چھُ آسان بیٛاکھ مکان تَتھ جوٚمۍ کِس مکانَس چھَنہٕ زکات دِنۍ کیٚنٛہہ تورا کَتھ فِکرِ ہاں اگر أمۍ کُنہِ جایہِ ییٚمہِ غرضہٕ مکان چھُ ہیوٚمُت کہِ وٕہٕرۍ گٔژھِتھ کٕنہٕ بہٕ یہِ مےٚ ہیوٚت دَہَن لَچھَن وٕہٕرۍ گٔژھِتھ کٕنہٕ پنٛدہَن لَچھَن گوٚو أمِس چھَنہٕ گۄڈَے تِجارتٕچ نِیَت اَتھ یہِ چھُ بِزنِسٕچ نِیَت گوٚو تِمَن پونٛسَن چھِ تیٚلہِ زکات دِنۍ تَتھ زٔمیٖنَس چھِ زکات دِنۍ تورا کَتھ فِکرِ گوٚو اَکھ گژھِ بیٛاکھ گژھِ آسُن سُہ قرضہٕ نِش پاک یُس تۄہہِ أمِس سامان آسہِ أمِس زَن اوس مےٚ سۄن مِثال أمِس اوس سۄن مگر ہُپٲرۍ چھِ أمِس قرض تہِ اور سُہ قرضہٕ لٮ۪س کٔرِتھ چھُنہٕ أمِس سۄنُک اٮ۪ماوُنٛٹ تیوٗتاہ بَچٲنی یوٗتاہ یہِ مالکہِ نِصاب روزِ یا أمِس چھُ نَقٕد کیش تہِ لیکِن أمۍ سُنٛد قرضہٕ لٮ۪س کٔرِتھ چھُنہٕ تیوٗتاہ بَچٲنی
یا تم کھو چھ قرض سے روزا میں پار مثلا امی شورا پس 3 لچھ کیش چھا ٹھیک 3 لچھ کیش نصاب نصاب استا وتی مثلا 50 ساس سوت 50 ساس وتی نصاب است 3 لچھ امس کیا کیش موجود مگر ہو پر چھ 4 لچھ روپے قرض گو اگر ہم سوری تہ ادا کرے تیل تہ چھ مس 10 روپے روزن قرض گو مس پٹھ چھ زکات ترا کا فکر گو سوری مال نقد جنس چاہے پتہ روف چین صورتس مز آس برتن ہندی صورتس مز آس بی مالی تجارت یم نہ ترے چھ نا مین چھ یمے ترے اکھ چھ نقدی چاہے پتہ سہ نقد کن تہ صورتس مز آس روپے چاہے سہ کیش ان دا فارم آف کیش آس کوائنز آس پے چیکس آسن بانڈ آسن جناب علی آج چھ تھوان سہ فکسڈ ڈپازٹ سہ آس یتھے کنہ کن تہ صورتس مز امس پونس آس سیو کن تہ صورتس مز یا پریزنٹ ٹائمس مز ماڈرن بٹ کوائن کرپٹو کرنسی چھ آز لیٹسٹ کنسپٹ امیک تتھ صورتس مز امس آسن پونس کن تہ طریقہ سہ کر کاؤنٹ تمن ات نقدس مز سورے دم سونس تہ چند مز ات مز سون تہ چندی یوت چاہے تمیک زیورات آسن تمیک بسکٹس آسن ان اینی فارم گولڈ تہ سلور چھا ٹھیک گئی زہ تریم چھ مالی تجارت یہ دکاندار چھ یہ باغ وول چھ امس میو چھ اچھا امس مثال کنال ہاتھ چھ امس دانہ امس تہ گھہ تہ وات تیل توتن تامت کاؤنٹ کری ات کوتاہ ویلیو گھہ یتھے کن امس کن تہ قسمک مال چھ ان ترین پیٹھ نقدس پیٹھ سونس چاند پیٹھ تہ بیئی مالی تجارتس پیٹھ پتہ چھ اکھ گۄڈٕ وچھ یم ترے مال دوم چیز وچھ مے کوتاہ قرض چھ چھا ٹھیک یمو تریو مالو مز کس مال چھ مے نش حاجت اصلیہ ورٲے پتہ کڑی ات قرض نیبر چھا ٹھیک پتہ اگر امیک اماؤنٹ توتہ چھ گژھان تجاوز کت نصابس نصاب نصاب کس اماؤنٹس تیل چھ امس پیٹھ زکات گژھان فرض نتہ چھنہ گژھان زکات فرض کہین بیٚیہِ سُہ مال کیٛاہ گژھِ آسُن نامِن وَلو تقدیٖرن سُہ نام گژھِ آسُن مالہِ نامی مالہِ نامی گوٚو یَتھ زیادٕ تہِ گژھان چھِ یُس ہُران چھُ مثلاً أمِس یہِ چھُ سۄن سۄن چھا ہُران کِنہٕ یہِ چھُ کَم گژھان ہُران یعنی سۄن چھُنہٕ اِٹ سٮ۪لٕف ہُران کینٛہہ لیکِن اَمیُک قۭمَتھ چھُ ہُران چھُنہ اگر آز 4000 گرٛام چھُ نَیہِ ؤری آسہِ 42 شیٚتھ 43 شیٚتھ 45 شیٚتھ گوٚو اَتھ چھِ وَنان مالہِ نامی چھا ٹھیٖک مگر مالہِ نامی چھُ زٕ اَکھ گوٚو ظٲہِر بیٛاکھ گوٚو تقدیٖرن ظٲہِرَن چھُ مالہِ نامہِ ہُران یِتھ کٔنۍ مثلاً أمِس چھُ جَب شیٚیِم چھُ فرماوان نامِن وَلو تقدیٖرَن یہِ گژھِ آسُن مالہِ نٲمی مالہِ نٲمی گوٚو سُہ مال یُس بَڑان آسہِ مال بَڑنَس چھِ زٕ قٕسٕم اَکھ بَڑِ ظٲہِرَن بیٛاکھ بَڑِ تقدیٖرَن ظٲہِرَن بَڑِ مثلاً أمِس چھُ جَب اَتھ منٛز چھِ گَبہِ جورٕ اَتھ منٛز چھِ میکَٹ زٕ ترٛےٚ نَوِ ؤری آسن یہِ تہِ یِم شیٚیہِ نَوِ ؤری آسن یِمَن ٲٹھ گٔمٕتۍ بَچہِ آسَن نہ زامٕتۍ یِمَن یا أمِس چھُ گُپَن نَوِ ؤری آسَن یِمَن زامٕتۍ گوٚو سُہ مال یُس ظٲہِرَن بَڑِ پٔزۍ پٲٹھۍ مَلٹِپٕلاے گژھِ یہِ گوٚو ظٲہِرَن بَڑُن بیٛاکھ مال گوٚو تقدیٖرَن یُس مےٚ تۄہہِ ووٚن مِثال سۄنٕچ سۄنَس منٛز چھِ أکِس چانٹہِ زٕ چانٹہِ گژھان دوٗرَس گژھان زٕ دوٗر البتہ تَتھ تَمہِ کِس ویلیوَس چھُ ہُرٮ۪ر گژھان گوٚو سُہ مال یُس مالہِ نٲمی آسہِ یُس ہُرٮ۪ر ہُرَن وول یَتھ قۭمَتھ آسہِ چاہے قۭمَتھ ہُرِ چاہے سُہ چیٖز اِٹ سٮ۪لٕف ہُرِ سُہ مال تہِ گژھِ آسُن چھا ٹھیٖک گوٚو یِم چیٖز چھِ اَمِچ فرضیتَس پٮ۪ٹھ آسان شرطہٕ وجوٗبہِ اَدا اِہا تَمہِ کہِ اَدا کَرنہٕ خٲطرٕ کیٛاہ شرط چھُ وۄنۍ شرطہٕ وجوٗبہِ اَدا اِہا حولان الحول على النصاب الاصلي امہِ کہِ ادا کرنہٕ خٲطرٕ چھُ شرط یہِ زکات کہِ ادا کرنہٕ خٲطرٕ شرط کہِ اتھ مالہِ نٲمیس پٮ۪ٹھ یُس أمِس زکاتن نِش خٲلی چھُ پرٛٮ۪تھ کُنہِ حاجات اصلیہ نِش خٲلی چھُ نقدس منٛز چھُس کیٛاہ چھِ اتھ ونان جناب علی جنسس منٛز چھُس یا مالہِ تجارت چھُس اتھ پٮ۪ٹھ گژھِ أمِس پوٗرٕ ؤری گُزرُن اتھ پٮ۪ٹھ گژھِ أمِس پوٗرٕ ؤری حولان الحول گوٚو اکھ ؤری گُزرُن چھا ٹھیٖک حولانہِ حول تہِ چھِ ونان ہُتھ کٔنۍ اردوٗ پٲٹھۍ یا کٲشِر پٲٹھۍ أسۍ وأما المستفاد في أثناء الحول فيضم إلى مجانسه يس حسا أت ورياس درمیان كن ساتن أت ورير گو أت مالس منز با گو بي اڈ كيا چا ٹھيك فيضم إلى مجانسه ستي أت س جوڑن إلى مجانسه يم جن سوكس آس تل سونس مز ہوريو منز انو سي بي وجا سو چي سي اڈ كارن منز آجم بي مز روپي لچھ سو چي اڈ كارن أمِس زاو جانوَرَس بیٛاکھ بَچہِ سُہ چھُ اَتھ سۭتۍ اٮ۪ڈ کَرُن چھا ٹھیٖک وَیو زکا بِتمام الحول الاصلی اور ییٚمہِ ساتہٕ پَتہٕ ہۄتھ اَصلی مالَس یی زکات کَڑنہٕ یُس مٔنٛزی گوٚو اٮ۪ڈ اَتھ تی کَڑنہٕ چھا ٹھیٖک سواءٌ اُسْتُفیٖدَ بِتِجارَتٍ چاہے یہِ مال اٮ۪کٕسٹرٛا یُس اٮ۪ڈ گوٚو چاہے یہِ تِجارت کہِ ذٔریعہٕ گوٚو اٮ۪ڈ چھا ٹھیٖک او میٖراثَن یا اَتھ منٛز آو أمِس کُنہِ جایہِ مالہِ میٖراث أمۍ سُنٛد کانٛہہ قریٖبی رِشتہٕ دار گُزریو أمِس تَر وَراثت سُہ مال آو أمِس مٔنٛزۍ او غٲری یا کُنہِ تہِ طریٖقہٕ مثلاً أمِس اوس کٲنٛسہِ نِش قرض سُہ تہِ یہِ اٮ۪ڈ کَرُن نقدَس منٛز یی سُہ تہِ یہِ مسلہٕ گوٚو یوٚتام مٔشِد أمِس چھُ کٲنٛسہِ قرض دیُتمُت أمِس چھُ سُہ تہِ کاوُنٛٹ کَرُن تِم چھِنہ أمۍ سٕنٛدی پونٛسہٕ مِثال أمِس چھِ 5 لچھ کٲنٛسہِ دِتمٕتۍ وَنے مےٚ نہ چھی نہٕ وٕنۍکٮ۪ن نہ أمِس چھِ تِم 5 لچھ کاوُنٛٹ کَرٕنۍ تَرو کَتھ فِکرِ گوٚو اَتھ منٛز یہِ سورُے مال أمِس اٮ۪ڈ کَرنہٕ
اچھا وۄنۍ چھِ اتھ منٛز مسلہٕ گژھان یا واریاہ چھِ وَنان أسۍ کِتھ کٔنۍ کرو یہِ حولانہِ حول کِتھ کٔنۍ کرو أسۍ کاوُنٛٹ. یہِ چھُ اتھ منٛز چھِ واریاہ بٔڑ کنفیوٗجن گژھان. مِثال کے طور پر اگر ہسا أسۍ فٔسٹ جنؤری تھاوو أسۍ مطلب آز چھُس بہٕ مالکہِ نِصاب فٔسٹ جنؤری چھِ مےٚ نِش مِثال کے طور پر رۄپیس 50,000 فار ایٚگزامپٕل چھا ٹھیٖک. بہٕ چھُس مالکہِ نِصاب فٔسٹ جنؤری. اَمہِ پتہٕ چھِ گژھان کٲم أسۍ چھِ وَنان یُس اَمہِ دۄہ یہِ مالکہِ نِصاب آسہِ 50,000 گژھِ أمِس ؤری گُزرُن. اکھ جنؤری 2020 چھُ یہِ مالکہِ نِصاب. گوٚو اکھ جنؤری 2021 تہٕ اگر أمِس یِم 50,000 أتھی ٲسۍ یِمن 50,000 کیاہ چھِ أمِس دِنۍ؟ ویری گُڈ. وۄنۍ چھِ گژھان کٲم جنؤری پتہٕ چھِ فرؤری یَس منٛز یہِ خرچاوان یا أمِس رٲے أمۍ کوٚر بدل کینٛہہ یِم پونٛسہٕ روٗدۍ أمِس نِش کِہیٖنۍ نہٕ. فرؤری یَس منٛز چھِ أمِس یِوان بدل پونٛسہٕ. أمِس آو 1,00,000. مارچس منٛز گوٚو 4,00,000 وۄنۍ خرٕچ. اپریلس منٛز آیہِ 10,00,000. پتہٕ روٗدۍ 8, پتہٕ 7, پتہٕ 15, پتہٕ 20. یہِ چھُ منٛزٕ مال گٹان منٛزٕ چھُ بڑان منٛزٕ چھُ ہُران. وۄنۍ چھُ وَنان یہِ کہِ مےٚ چھا ہر کُنہِ نٔیِس نٔیِس مالس نوٚو نوٚو ڈیٹ گنٛڈُن کِنہٕ مےٚ چھُ اکوے ڈیٹ تھاوُن؟ وۄنۍ کیاہ کرِ؟ چھُنہ کنفیوٗجن گژھان یعنی بہٕ کۭتِہن کرٕ تیٚلہِ؟ کیازِ کہِ أمِس چھُ مالس تمہِ ساتہٕ حولانہِ حول تھاوُن کیاہ چھِ اتھ وَنان شرط ییٚمہِ ساتہٕ أمۍ سُنٛد مال یفوٗق کرِ کتھ نِصاب کِس مقدارس چھا ٹھیٖک. وۄنۍ ییٚمہِ ساتہٕ أمِس نِصاب کہِ مقدار کھۄتہٕ زیادٕ یی أمِس چھا سُہ ڈیٹ تھاوُن یاد؟ علما چھِ وَنان نہ. تیٚلہِ روزِ أمِس زندگی أتھۍ سۭتی حِسابس سۭتی یوت. یِم اتھ ہاوَن پرٛٮ۪تھ کانٛہہ ڈیٹ ییٚمہِ دۄہ وَنیوس بہٕ ییٚمہِ دۄہ تیٚلہِ چھِ تیٚلہِ بَنہِ یہِ پرٛٮ۪تھ ؤری. اگر 365 چھِ مِثال کانٛہہ چھِ بِزنِس مین تٔمِس چھِ 365 دۄہَن تیٚلہِ حِساب تھاوُن چھا ٹھیٖک. یہِ چھُنہٕ کَرُن نہ دَپان چھِ کَرٕنۍ اکوے ڈیٹ فِکٕس. مِثال آز اگر أمِس نِش رۄپیَس 50,000 چھِ ٹھیٖک چھُ. پگاہ اگر أمِس نِش صُبحن 1 کَرور تہِ نہ سُہ چھُ دیٖگر سوال. یِتھٕے کٔنۍ أزیُک ڈیٹ فِکٕس کٔرِتھ کوٚر نہ أمۍ پنٛنِس ذہنَس منٛز یہِ فِکٕس 1 جنؤری 2020 یعنی 1 جنؤری 2020 ہسا چھُس بہٕ آز مالکہِ نِصاب. 12 بجہِ گوٚو آیہِ مےٚ نِش رۄپیَس 50,000 یِم ہسا گوٚو مالکہِ نِصاب. پتہٕ نٔیِس جنؤری یَس تانۍ بٕتھِ أمِس کوٗتاہ تہِ یی منٛزٕ یا کوٗتاہ تہِ کَم گژھِ نٔے اَمے ڈیٹہٕ نَیہِ ؤری وٕچھِ اَمے 12 بجہِ مےٚ کوٗتاہ مال چھُ وٕنی. اگر چھِ أمِس سُہ 10 بجہِ تہِ آسہِ آمُت تَمہِ ساتہٕ تۄہہِ تَران کَتھ فِکرِ یا 10 بجہِ خرٕچ آسہِ گوٚمُت سورُے 12 بجہِ کَرِ یہِ برابر کاوُنٛٹ تَران کَتھ فِکرِ. گوٚو نَیہِ ؤری اگر أمِس تَمہِ ساتہٕ 1 جنؤری 2021 10 بجے اگر أمِس برابر یِم 50,000 چھِ یا اَتھ 60,000 چھِ گٔمٕتۍ 1,00,000 چھِ گوٚمُت 2,00,000 چھُ گوٚمُت یہِ کَرِ یہِ سورُے کاوُنٛٹ. اگر چھُ سُہ اٮ۪کٕسٹرٛا اٮ۪ڈ گوٚمُت مال أمِس وٕنی پوٚر اَسہِ تِجارت ذٔریعہٕ آو وَراثت ذٔریعہٕ آو چھا ٹھیٖک. بیٚیہِ اگر سُہ چَنٛڈ گٲنٛٹہٕ برونٛٹھٕے تہِ آسہِ اٮ۪ڈ گوٚمُت اَتھ 10 بجہِ آسہِ گوٚمُت یا صُبحٲے آسہِ گوٚمُت یا کالہٕ آسہِ اٮ۪ڈ گوٚمُت یہِ وَنہِ نہ یہِ آو مےٚ راتھٕے وٕنۍ چھِ اَتھ ؤری گُزرنَے نہ أمِس چھُنہ ہۄتھ ڈیٹَس حِساب کَرُن یُس اَسہِ ہُہ کٔر تیٚلہِ گژھِ سورُے گڑبڑِ. أمِس چھُ اَکھ ڈیٹ مُتعین کَرُن گوٚو یہِ کَرِ اَتھ منٛز سورُے اٮ۪ڈ. وۄنۍ اگر أمِس یہِ 12 بجہِ چھُنہ تھوٚمُت تَمہِ ٹایم أمِس زَن مۄکلیو 9 بجے سورُے أمِس پیوٚو کٲنٛسہِ قرض دیُن یا کینٛہہ چیٖز پیوٚس اَنُن حاجت اَصلی پیٚیہِ أمِس أمِس مۄکلیو سورُے 12 بجہِ ما چھُ أمِس وۄنۍ کِہیٖنۍ نہٕ یا أمِس چھُ نِصابہٕ بۄن أمِس روٗدۍ 15,000 20,000 أمِس نِش أمِس چھُنہٕ زکاتٕے. وۄنۍ چھا یہِ مُشکِل کِنہٕ یہِ چھُ آسان؟ أسۍ چھِ بٔلۍ آسان کھوژان بیٚیہِ چھُیی نہٕ یہِ تیوٗتاہ چھا ٹھیٖک. یہِ چھُنہٕ تیوٗتاہ کِہیٖنۍ نہٕ. یہِ آو مسلہٕ سَمجھ کہِ ؤری کِتھ کٔنۍ کَرو حِساب. تہٕ وۄنۍ چھِ اَتھ سہل کَرنہٕ موٗجوٗب عام طور تھاوان سٲری ماہِ رمضانَس منٛز کیٛازِکہِ ماہِ رمضانَس چھِ فضیٖلت واریاہ. نہ ماہِ رمضان چھُنہٕ شرط زکات یہِ ادٲیگی خٲطرٕ کیٚنٛہہ تھٲیزیو یاد. یہِ تہِ چھُ کَنسیپٹ اَکھ نَژان عوامَس منٛز علماہَن منٛز نہٕ کینٛہہ عوامَس منٛز کہِ نہ سا زَ ماہِ رمضانَس منٛزٕے چھِ زکات دِنۍ. تُہۍ وٕچھِو مٔشیٖد وٲلۍ تہِ چھِ اَمہِ دۄہ منٛگان ٹرٛسٹ وٲلۍ چھِ منٛگان یتیٖم ٹرٛسٹ چھِ منٛگان دارالعلوٗم چھِ منٛگان یا مُسافِر چھِ زیادٕ نموٗدار گژھان اَمہِ دۄہ باقٕے سرفروش چھِ آسان اَمہِ دۄہ. لیکِن مسلہٕ چھُ یہِ کہِ زکات ادا کَرنہٕ خٲطرٕ چھُنہٕ ماہِ رمضان آسُن شرط کِہیٖنۍ. آپ سال کہِ کِسی بھی دِن مےٚ دے دو زکات آپ کی ادا ہو جایے گی صرف آپ کہِ اُس مال پر ایک سال کا گُزارنا وۄنۍ لازمی ہے چھا ٹھیٖک. ہاں وۄنۍ چھُ کانٛہہ تھاوان گٔنٛزرٲیِتھ ماہِ رمضان اَمی موٗجوٗب کیٛازِکہِ اَتھ منٛز چھُ أکِس فرضَس 7 فرضَن ہِنٛز موٚزوٗرۍ. گوٚو اَمہِ ساتہٕ اگر یہِ مال ادا کَرِ أمِس چھُ اَتھ منٛز زیادٕ ثواب چھُنا. تہٕ بہتر چھُ یی اَصٕل سہل چھُ روزان أمِس سۭتۍ روزِ أمِس یاد کہِ نہ بہٕ چھُس ماہِ رمضان پٮ۪ٹھ ماہِ رمضانَس تانۍ دِوان چاہے پَتہٕ فٔسٹ ماہِ رمضان تھٲیتَن 7 تھٲیتَن 10 تھٲیتَن 15 20 ییٚمہِ ساتہٕ أمِس حِساب کِتاب گژھِ ییٚمہِ ساتَن یہِ نِصاب أمِس نِش یی یہِ کَرِ یہِ ڈیٹ فِکٕس اور نَیہِ ؤری دی یہِ أتھۍ ڈیٹَس پٮ۪ٹھ وٕچھِ مےٚ چھا مال کِنہٕ نہ ہُم سٲری چیٖز وٕچھِتھ چھا ٹھیٖک. وَلو اجل زوٗ نِصاب بِن لِسِنیٖن صحا صاحبہِ کِتاب چھِ فرماوان کہِ اگر یُس صاحبِ نِصاب آسہِ اگر یہِ دۄن ؤرۍیَن ہِنٛز گۄڈَے تہِ دِیہِ دۄن ؤرۍ ہِنٛز مُعجل کَرِ یہِ تہِ چھُ صحیح. شرطُن صحت ادا اِہا شرطُ صحت ادا اِہا اَمہِ کہِ ادا کَرنہٕ خٲطرٕ سُہ صحیح آسنہٕ خٲطرٕ کیٛاہ شرط چھُ؟ وَ شرطُ صحت ادا اِہا نیتُن مُخارِن تھُن یہِ ادا اِہا لِل فقیٖر ییٚمہِ ساتہٕ یہِ کٲنٛسہِ فقیٖرَس دِیہِ فقیٖر مطلب مُراد فقیٖر شرعی چھا ٹھیٖک. تٔمِس ییٚلہِ دِیہِ یہِ زکات أمِس گژھِ تَمہِ ساتہٕ ضروٗری نیت آسٕنۍ زکاتٕچ یعنی بہٕ ہسا چھُ أمِس یہِ مال دِوان کَمہِ نیتہٕ کیٛازِکہِ میٛٲنۍ زکات گژھِ ادا.
اَو وکیٖلی ہی یا یہِ دی کٲنٛسہِ ؤکیٖلَس ؤکیٖل مطلب گوٚو یہِ وَنہِ کٲنٛسہِ نَفرَس یا ژَ دِ ژٕ پھلٲنِس یہِ زکات أمۍ بوٚن نہ منٛزَس ہَتھ نَفر اَتھ چھِ أمِس وَنان ؤکیٖل یا مِثال ٹرٛسٹُک کانٛہہ نَفر چھِ یِوان أمِس نِش دوٚپمَس ہے نیرٕ یہِ چھِ میٛانہِ طرفہٕ ٹرٛسٹَس گوٚو یہِ مٔنٛزِم چھُ یہِ چھُ ؤکیٖل ییٚمہِ ساتہٕ أمِس یہِ ٹرٛسٹ وٲلِس دِنا نَفرَس أمِس چھِ أمِس اَتھ نِتھ کَران بہٕ ہَسا چھُس أمِس اَتھِ یِم پونٛسہٕ دِوان کَم پونٛسہٕ زکاتٕکۍ پونٛسہٕ اَولہِ آز لِما وجبا یَتھ مالَس أمِس یہِ وٲجِب آسہِ گٔمٕژ تَمہِ کہِ مال کَڑنہٕ وِزِ سُہ مال نٮ۪بر کَڑنہٕ وِزِ تہِ چھِ أمِس کَرُن نِیَت کہِ بہٕ چھُس اَمہِ منٛز یہِ زکاتُک مال نٮ۪بر کَڑان وَلو مُقرنتَن حُکمِیہ اگر چھُ سُہ حُکمِیہ تہِ آسہِ مثلاً کمال او دفا عبیلا نِیت أمۍ سُم مَناوا یا کٲنٛسہِ دیُت مال دیُتُن سُم مَناوا اَمہِ پَتہٕ کٔرِم نِیت کہِ مےٚ دیُت أمِس یہِ کُس مال زکاتُک وَلہٕ مالُک کانٛہہ یِمَن بید الفِکر اور مال آسہِ وۄنۍ ہُمِس اَتھٕ کٮ۪تھ مِثال مےٚ دِژ ژےٚ رۄپیَس 50,000 أمۍ کٔر یِمَن تھپھ مےٚ کٔر اَمہِ پَتہٕ نِیہِ أنٛدرٕ کِنۍ مےٚ دِتۍ أمِس یِم زکاتٕکۍ پونٛسہٕ یہِ تہِ چھُ صحیح چاہے گۄڈَے نِتھ کَرِ یا أمِس دِنہٕ وِزِ أمِس اَتھَس کٮ۪تھ دِیہِ تَمہِ پَتہٕ کَرِ نِتھ یہِ تہِ چھُ صحیح وَلا یُشترطُ عِلمُ الفقیٖر اَنہا زکات اور فقیٖر سُنٛد یہِ زانُن چھُنہٕ ضروٗری کیٚنٛہہ کہِ تٔمِس وَنو أسۍ یہِ چھُ ہے زکات کٲنٛسہِ وَنان یا نہ اَسہِ چھا تٔمِس وَنُن یہِ چھُ صحیح واریاہ مَسلہٕ تھاوُن اَہم یاد تٔمِس چھُنہٕ وَنُن ضروٗری کِہیٖنۍ نہٕ پَتہٕ چھُ پَتہٕ دیگر سوال آز چھُ گۄڈٕ وٕنہِ آسان تٔمِس 100 رۄپیہِ دِنَے وٕنہِ چھِ آسان اَسہِ سٮ۪لفی لَگٲمٕژ الحمدُاللہ زکات ڈَن چھِنہ آی پیڈ زکات الحمدُاللہ فوٹوٗ تٔمِس غریٖبَس تہِ بِچارَس رُسوٲیی گژھان یَتھ اوس دعوت اِسلامیہ بَنومُت اَتھ پٮ۪ٹھ پوسٹ زَبردَس سُہ ویٖڈیو اوس تِمَن بَنومُت سُہ اوس تِمَن بَنومُت فرضی اَکھ سُہ ڈرٛاما ٹایپ خٲطرٕ آسہِ ہا وٕچھمُت سُہ بٔچی آسان غریٖب سَلامَس منٛز روزان تٔمِس گژھان تِم سۄ لیکھان خط پَتہٕ تٔمِس خۄجَس واپَس وۄنۍ چھِ تُہۍ ٲسِو اوترٕ آمٕتۍ سون تۄہہِ دِتُو مےٚ ٲس موج وَدان أسۍ ٲسۍ غریٖب ہُہ یہِ تۄہہِ دِتُو اَسہِ پونٛسہٕ وونٛسہٕ فوٹوٗ ووٹوا تُلِو مگر تَمہِ پَتہٕ ہَسا روٗدۍ نہٕ أسۍ محلَس منٛز بُتھ دِنۍ لایق کیٛازِکہِ اَسہِ وٕچھ نٮ۪کٕسٹ ڈے سٲنۍ فوٹو ٲسۍ اخبارَس منٛز تہٕ میٛانہِ ماجہِ گوٚو واریاہ مُشکِل سُہ اِسلیے تُہۍ ییٖزیو آز واپَس تِم پونٛسہٕ وونٛسہٕ نیٖزیو واپَس اَسہِ چھِ تھٲیمٕتۍ تِم چیٖز تُہُنٛد یِتھَے کٔنی یہِ چھِ أمۍ سُنٛد غریٖب سُنٛد نفسٕے زانان عزت نفس چھُ واریاہ بٔڑ چیٖز چھُنہ مُسلمان اَسہِ پوٚر عربعیٖنَس منٛز کہِ اَکھ مُسلمان گژھِ آسُن سُہ گژھِ نہٕ بیٚکِس مُسلمانَس نہٕ تزلیٖل کَرُن نہ تحقیٖر کَرُن عزت چھُنہٕ صرف ژٕ دِکھ کٲنٛسہِ چوب تہٕ ژٕ کَڑکھ کٲنٛسہِ لٮ۪کھٕ یعنی دِلَس چوٹ واتناوُن چھُ ساروی کھۄتہٕ بوٚڑ ییٚتہِ ٲسۍ وَنان کٲشِرۍ دَپان ٲسۍ کٲنٛسہِ ہُنٛد دِل رَچھُن گوٚو قابہٕ کَرُن تعمیٖر یا کٲنٛسہِ ہُنٛد دِل پھٕٹراوُن گوٚو قابہٕ شہیٖد کَرُن یہِ چھِ حقیٖقتَس منٛز مگر یہِ نہٕ کینٛہہ پٔزۍ پٲٹھۍ خانے کعبہٕ یہِ چھُ اَکھ مِثال یعنی اَتھ یہِ کوٗتاہ بوٚڑ عظیٖم شے چھِ چھا ٹھیٖک یعنی تٔمِس عزت نفسَس کیٛاہ آسہِ تٔمِس گژھان تٔمِس غریٖبَس یُس با عزت آسہِ ہُتھ کٔنۍ چھُکھ تٔمِس ژوٗرِ ژوٗرِ مِثال راتھ کیُتھ تھاوَس بیل کَرہَس ژَلَکھ تہٕ تھاوَس نٮ۪برٕ کَنۍ کینٛہہ اَتھ منٛز چھُنہٕ أمِس پَیی مےٚ کٔمۍ تھوٚو کیٛاہ تھوٚو نہ وٕچھتَن ژےٚ تہٕ نہ وٕچھتَن تٔمی اَتھ منٛز چھُ أمِس عزت نفس برقرار ییٚتہِ اوس نفرا اَکھ اَسہِ چھُ ٹرٛسٹ یُس چَلان چھُ آ مرکزی معاونت تِمَن سۭتۍ اوس نفر اَکھ أمِس لٔج نہٕ لَڑٲے مےٚ تھٲیِو پانَس سۭتۍ بہٕ کَرٕ خدمت ٹرٛسٹَس چھُ اَصٕل وۄنۍ ہُم کیٛاہ وَنہَنَس نہ مےٚ چھا بہٕ چھُس تُہۍ چھُو مال وال دِوان بہٕ یِمہٕ تہٕ یہِ چھِ اَصٕل کٲم مۄخصر تہٕ تُلُکھ یِمَن چھِ اَکھ عادت تِمَن ٹرٛسٹ والٮ۪ن اَصٕل عادت تِم چھِنہ کٲنٛسہِ یِتھ کٔنۍ دِوان تِم چھِ راتھ کیُتھ گژھان یا گژھان واریاہ ژیٖرۍ دَروازَس کَران ٹھوٚکھ تھاوان نٮ۪برٕ کَنۍ تہٕ دَباوان تِم چھِنہٕ بُتھ وُتھ ہاوان کِہیٖنۍ نہٕ ہُمِس تہِ چھِ عزت نفس روزان برقرار پاے واے چھَنہٕ لَگان کِہیٖنۍ نہٕ أمۍ شخصَن کٔر کٲم یُس وۄنۍ نوٚو ایڈ اَپ گوٚو أمۍ کٔر کٲم أمۍ ییٚلہِ ٹھوٚکھ کوٚر یہِ روٗد أتھی أمِس زٔج بٔتیٛا وٲتیٛا نٮ۪برٕ کَنۍ ؤٹِس پٮ۪ٹھ ہُمِس وَنان ہے کیٛاہ گوٚو یہِ چھِ گژھِ غلط نہ ییٚلہِ سُہ درٛاو دَپان تٔمۍ چھُنہٕ تٔمِس چھُنہٕ بُتھ دیُن لایق روٗدمُت پَتہٕ سۄ خاتوٗن سۄ کۭژاہ ٲس وَدان پَتہٕ دوٚپمَس ہے یہِ ہَسا چھِ یِم پونٛسہٕ رَٹ سا تُل سا یہِ توٚمُل تُل سا یہِ تِلہٕ بٲتَل تُل سا یہِ ہُہ یعنی چھُ فقیٖر سُنٛدُے نفر زانان کہِ أمۍ سٕنٛدِس دِلَس پٮ۪ٹھ کیٛاہ آسہِ گُزران أمِس خانٛدار چھُ گُزرومُت مِثال کانٛہہ مۄنٛڈ خاتوٗن چھُ یا کانٛہہ کُنہِ یتیٖم بَچہٕ چھُ کُنہِ جایہِ یِہٕنٛز کفالت کَرٕنۍ لِہذا یہِ گژھِ نہٕ ہرگِز تہِ کَرُن کِہیٖنۍ دعوت اِسلامی چھِ زَبردست یہِ مطلب تُہُنٛد عادت تِم کۭژاہ چیرِٹی چھِ کَران سُہ چھُ تِم تۄہہِ بہتر پَے أمِس چھِنہٕ زیادٕ اٮ۪کٕسپٕلین کَرنٕچ ضوٚرَتھ کیٚنٛہہ مگر تِم وٕچھنہٕ زانٛہہ کانٛہہ پوسٹ کھالان اَسہِ چھُ عادت أسۍ چھِ مہمٔلی رۄپَے دِمو نہ الحمدُاللہ آی ڈِڈ زکات چھا ٹھیٖک ہٮ۪لٕپ نیٖڈی اَدٕ کیٛاہ اور آن لاین کَرو ٹرٛانسفَر سِکریٖن شاٹ چھِ أسۍ کھالان فیس بُکَس چھا ٹھیٖک یہِ گژھِ نہٕ کَرُن نیکی کَر دٔریا مےٚ ڈال گژھِ مٔشراوٕنۍ بیٚکِس چھُنہ مفہوٗم چھُ کہِ اگر دٔچھنہِ اَتھ دِیِو صدقہٕ کھورِس اَتھَس گژھِ نہٕ پَے لَگٕنۍ کِہیٖنۍ نہٕ آز چھُ لَگان وۄنۍ قومَسٕے مِلَتَسٕے پَے تہٕ اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم تہٕ بہرحال گوٚو أسۍ ٲسۍ پَران یَتھ پٮ۪ٹھ یہِ وَلا یُشترطُ عِلمُ الفقیٖر اَنہا زکات فقیٖرَس چھُنہٕ ضروٗری تٔمِس وَنُن کیٚنٛہہ یہِ چھُے ژےٚ زکات ژےٚ دِژٕتھ نہ ژےٚ راتھ یہِ چھی میٛانہِ طرفہٕ نیر اَتھ أنۍ زِ شُرٮ۪ن پَلو یہِ وَنہِ أمِس یِتھَے کٔنی نیر اَتھ أنۍ زِ ژوٚٹ ووٚٹھ نیر یِتھَے کٔنی عیٖز پٮ۪ٹھ اَتھ أنۍ زِ ژوٚٹا ووٚٹا پَلو شُرٮ۪ن أنۍ زِ پَلو وَلو بیٚیہِ اَن پانَس بوٗٹا ووٗٹا نیر أنٛدٕرۍ کِنۍ کَرِ نِیَت کہِ مےٚ چھِ زکاتٕکۍ پونٛسہٕ یِم تٔمِس دِیہِ کُنہِ کِنۍ نیتہٕ چھا ٹھیٖک اللہ اَسا حتہ اللہ اَتا ہُہ شَیَن یا اگر أمۍ تٔمِس کانٛہہ چیٖزٕے دیُت کُنہِ جِنسٕے دیُتُن وَسَما ہُہ ہِبَتھَن او کَردَن
یا ایم کور ایم اتھ گفٹک ناو یا قرضک ناو ونا وا بہ زکات اور اندر کین اس نیت کمیش مگر زکات صحت تل تی گوی صحیح یمن مستک یار رش می اندر پہ ہدی گفٹ شی می اندر پہ ولو تصدق بجميع ماله اگر ایم سوری سن مال سات گئی کرت ولم ین وی زکات اور زکات نیت کرن کین سقط ان فرض ہا ایمز گو فرض ساقط أمس گو فرض ساقط یعنی أمس نش رود نمای فرض چھن أمس نس کالس پٹ کی نہ کیاز کہ نہ مال رود فرض کت روج زکات دین پر ان شاء الله پگا صلی اللہ تعالی علی خیر خلق محمد و علی و صحبی اجمعین